پننٮ۪ن ویورن ہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ بنٲو مےٚ آز مٹن بریانی۔ انشاءاللہ الرحمن، آیندٕ کرو باقین ویورن ہٕنٛز فرمٲیش تہِ پوٗرٕ۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو ویڈیو ٲخرس تام تہٕ کٔرِو ٹراے مٹن بریانی بناونس تہٕ کومنٹن منٛز دِیِو پنٕنۍ راے ضروٗر۔ انشاءاللہ الرحمن، آیندٕ کرو باقین ویورن ہٕنٛز فرمٲیش تہِ پوٗرٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز چھِ اَسہِ آز بناوٕنۍ مٹن بریانی۔ اَمہِ باپتھ چھِ مےٚ گۄڈٕ مٹن کرُن میرینیٹ تہٕ اَتھ کٕم کٕم مسالہٕ ترٛاوٕ بہٕ، سُہ وٕچھتو تُہۍ برٛونٛہہ کُن۔ مٹن بریانی بناونہٕ باپتھ چھِ مےٚ نِمژٕ 3 پاوٕ ماز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ نوٗن 2 چمچہٕ، لیٚدٕر ترٛاوٕ بہٕ اَتھ 1 چمچہٕ، مرژٕوانٛگُن تہِ ترٛاوٕ بہٕ اَتھ بٔرِتھ 1 چمچہٕ۔ بٲدیان تہٕ دانہِ وَل پوڈَر چھُ مےٚ مِکس، یہِ ترٛاوٕ بہٕ اَتھ 1 چمچہٕ۔ بِریانی مسالہٕ تہِ ترٛاوٕ بہٕ اَتھ 1 چمچہٕ۔ جِنجَر گارلِک پیسٹ چھُ مےٚ بٲتلہِ منٛز، یہِ ترٛاوٕ بہٕ اَتھ 1 چمچہٕ۔ پرٛان چھُ مےٚ تھوٚمُت پرٛزٔرٕو کٔرِتھ، اَمہِ منٛز تہِ ترٛاوٕ بہٕ اَتھ پرٛان چمچہٕ اَکھ تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ تِلہٕ چمچہٕ اَکھ زٕ اَمِکۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ زامُت دۄد۔ زامُت دۄد مٔزیٖد چھِ مےٚ اَتھ وٕنہِ کینٛہہ چیٖز ترٛاوٕنۍ، مگر زامُت دۄد ترٛٲوِتھ کَرَن بہٕ گۄڈٕ یہِ مِکس۔ یہِ کَرَن بہٕ پوٗرٕ پٲٹھۍ مِکس۔ پُدیٖنہٕ پوڈَر تہٕ زیٖرا پوڈَر تہِ ترٛاوٕ بہٕ اَتھ اَکھ اَکھ چمچہٕ۔ وۄنۍ کَرَن بہٕ دُبارٕ یہِ مِکس تہٕ اَمہِ پَتہٕ چھُ مےٚ اَتھ ترٛاوُن اَکہِ لیٚمبیُک رَس۔ لیٚمبیُک رَس تہِ کَرٕ بہٕ اَتھ سۭتۍ پوٗرٕ پٲٹھۍ مِکس۔ وۄنۍ تھاوَن بہٕ یہِ 1 گھنٹہٕ باپتھ ٹھان دِتھ، تاکہِ یہِ گژھِ میرینیٹ۔ تہٕ گۄڈٕ ترٛوو مےٚ اَتھ یہِ سبٕز سبٕز پٔدنہٕ تُل پٮ۪ٹھ۔ ییٖتِس کالَس نیوٗ مےٚ 3 پاوٕ باسمت۔ یہِ ترٛوو مےٚ سرپوشَس منٛز، اَتھ کٔڑ مےٚ چھۄکہٕ کھنٛڈ زٕ تہٕ تھوٚوُم بانَس منٛز تہٕ وۄنۍ زٲج مےٚ اوٚکژٲرِس ہٕر۔ بسم اللہ کٔرِتھ ترٛوو مےٚ اَتھ تیٖل۔ تیٖل یِنہٕ پَتہٕ ترٛوو مےٚ وۄنۍ اَتھ یہِ گَنٛڈٕ، یُس مےٚ گۄڈَے اوس تھوٚمُت چاپ کٔرِتھ۔ گَنٛڈٕ گوٚو فرٛاے تہٕ اَمہِ منٛز تُلۍ مےٚ أڑۍ گَنٛڈٕ بانَس منٛز، تِکیٛازِ یِم چھِ مےٚ برٛونٛہہ کُن ضوٚرَتھ۔ ماز چھُ میرینیٹ گوٚمُت، وۄنۍ ترٛاوَن بہٕ یہِ اَتھ تیٖلَس پٮ۪ٹھ۔ یہِ چھُ مےٚ فرٛاے کَرُن۔ ماز چھُ بالکل اَصٕل پٲٹھۍ میرینیٹ گوٚمُت، اَتھ چھُ تیوٗتاہ خوشبوٗ یِوان، ماشاء اللہ۔ پوٗرٕ پٲٹھۍ وول مےٚ اَمہِ بانہٕ منٛز یہِ سورُے مصالہٕ تہٕ یہِ ترٛوو مےٚ اَتھ دیٖگچَس منٛز۔ وۄنۍ چھُ مےٚ اَتھ تٔلیُن دیُن خوٗب۔ مۄخصٲرِس چھَس بہٕ ۂر تہِ سنٛبھالان تہٕ مازَس چھُ مےٚ کھَلَن کھَلَن جٲری تھاوٕنۍ۔ وٕچھ تہٕ مازَس لوٚگ تٔلیُن۔ نوٗن تہِ وٕچھ مےٚ اَتھ، نوٗن تہِ چھُ بَڑٕ سُپیشَل، خوشبوٗ تہِ چھِ بَڑٕ سُپیشَل یِوان تہٕ ٹیسٹ تہِ چھُ بَڑٕ سُپیشَل۔ ماز چھُ نرم تہِ گوٚمُت۔ اِنشاء اللہ رحمان بَنہِ سُپیشَل بِریانی۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز آبہٕ گِلاس اَکھ، بیٚیہِ ترٛاوٕ بہٕ اَتھ یِم کینٛہہ مصالہٕ۔ بَجہِ ٲلہٕ زٕ، رۄنٛگہٕ پھٔلۍ تہٕ مرژٕ پھٔلۍ پانٛژھ پانٛژھ شےٚ شےٚ، دالچیٖن قلم اَکھ، تیز پَتہٕ اَکھ، سبٕز اِلاچی ترٛایہِ مےٚ اَتھ زٕ ترٛےٚ، بیٚیہِ ترٛوو مےٚ زیٖرٕ چمچہٕ اَکھ۔ وۄنۍ دِمہٕ بہٕ اَتھ پاکھ۔ یہِ آبہٕ گِلاس گژھِ اَتھ شرٛوپُن۔ وۄنۍ دِمہٕ بہٕ اَتھ نظر۔ آبہٕ گِلاس چھُ اَتھ شرٛوپمُت۔ وۄنۍ تُلہٕ بہٕ اَمہِ منٛز یہِ أڑ گنٛڈٕ بَگار ہن تھوٚد۔ یہِ تھاوٕ بہٕ أکِس بانَس منٛز، یہِ چھُ مےٚ بٕتھِ ضوٚرَتھ۔ تہٕ دیٖگچہِ والَن بہٕ گَگہٕ پٮ۪ٹھٕ بۄن، تِکیٛازِ وۄنۍ چھِ مےٚ باسمت کَرٕنۍ تیار۔ دیٖگچَس تھاوٕ بہٕ ٹھانہٕ ہن دِتھ۔ بسم اللہ کٔرِتھ تھوٚو مےٚ یہِ سایڈَس۔ تہٕ اوٚکژٲرِس پٮ۪ٹھ لٲج مےٚ لیٚج، لیٚجہِ منٛز لٲج مےٚ آبہٕ ہن۔ آبَس چھِ مےٚ ترٛاوٕنۍ یِم مصالہٕ۔ سبٕز ٲلہٕ پانٛژھ شےٚ، رۄنٛگہٕ پھٔلۍ تہٕ مرژٕ پھٔلۍ پانٛژھ شےٚ تہِ چھِ مےٚ نِمٕتۍ، یِم تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ دالچیٖن قلم اَکھ تہٕ بیٚیہِ چھُ پَلیٹَس پٮ۪ٹھ تیز پَتہٕ اَکھ، یہِ تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ اَتھ تھاوٕ بہٕ ٹھانہٕ ہن دِتھ تہٕ اَتھ کھالہٕ بہٕ گرٛٮ۪کھ۔ اَتھ کھٔژ وۄنۍ گرٛٮ۪کھ تہٕ وۄنۍ ترٛاوٕ بہٕ گرٛٮ۪کہِ پٮ۪ٹھ اَتھ باسمت۔ وۄنۍ چھِ مےٚ اَتھ منٛز باسمت تیار کَرٕنۍ۔ باسمت گژھِ نہٕ زیادٕ بَتہٕ ہِش گژھٕنۍ، باسمت گژھِ پھَلوٕنۍ پھَلوٕنۍ گژھٕنۍ۔ ماشاء اللہ، باسمت چھِ پھَلوٕنۍ پھَلوٕنۍ گٔمٕژ۔ تہٕ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھٕ لیٚج بۄن تہٕ اَتھ پٮ۪ٹھ لوگ مےٚ بیٚیہِ مازُک دیٖچہٕ۔ تہٕ وۄنۍ چھِ مےٚ یہِ باسمت اَتھ منٛز ترٛاوٕنۍ تہہ بہ تہہ۔ پٮ۪ٹھٕ چھُ مےٚ ترٛاوُن ٲدیُک سُہ مصالہٕ، یُس مےٚ بَگارُک مصالہٕ تُلمُت اوس۔ بیٚیہِ ٲسۍ مےٚ سبٕز مرژٕوانٛگن تہٕ وۄزٕلۍ مرژٕوانٛگن کترٲیِتھ تھٲومٕتۍ، یِم ٲسۍ مےٚ تازٕ تازَے وارِ منٛز أنۍمٕتۍ، یِم تہِ ترٛٲے مےٚ اَتھ تہہ بہ تہہ سۭتۍ۔ تہٕ اَمہِ مٔزیٖد اوس مےٚ فرٛایڈ گنٛڈٕ تھٲومٕتۍ، تِم تہِ ترٛٲے مےٚ یِمَن تَہَن منٛز۔ تہٕ بیٚیہِ اوٚن مےٚ وۄنۍ گٮ۪و چونٛچہٕ اَکھ، یہِ تہِ ترٛوو مےٚ اَتھ پٮ۪ٹھ۔ گٮ۪و چونٛچہٕ اوس گرما گرم۔ بِریانی آیہِ چھاوٕ، ماشاء اللہ، سبحان اللہ، مُشکُن دار چھُ پھیران یَپٲرۍ۔ وۄنۍ چھِ مےٚ اَتھ ژَکہِ پٮ۪ٹھَے کھَلَن دِنۍ۔ وٕچھتو تُہۍ، بِریانی کِژھ زبردست چھِ گٔمٕژ۔ ماشاء اللہ، سبحان اللہ، الحمدللہ۔ میٛٲنۍ محنت کھٲج اللہ تعالیٰ ہَن رَتھِ۔ بِریانی گٔے واریاہ سُپیشَل۔ وۄنۍ چھِ مےٚ یہِ بانَن منٛز شیرٕنۍ۔ گَرٕ چھِ کینٛہہ مہمان تہِ آمٕتۍ، تِم تہِ تُلَن بِریانی ہُنٛد لطف۔ تہٕ أسۍ تہِ تُلو مہمانَن سۭتۍ بِریانی ہُنٛد لطف۔ ماشاء اللہ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ شیرٕ بہٕ یہِ بِریانی بانَن منٛز۔ میٲنِس آنٛگنَس منٛز چھِ سٮ۪ٹھٕے خوٗبصوٗرت نظارٕ، خوٗبصوٗرت پوشہِ چَمَن۔ أتھی ووٚن مےٚ مہمانَن، آز کَرو أسۍ اِکوَٹَے لنٛچ۔ اَکہِ اَنٛدٕ باغٕچ خوٗبصوٗرتی، بیٚکہِ اَنٛدٕ مہمانَن ہُنٛد لول تہٕ بِریانی کیُتھ مَزٕ یی۔ ماشاء اللہ۔ سارنٕے بانَن منٛز شیرٕ بہٕ بِریانی۔ چوٗنٛکہِ پَژھٮ۪ن خٲطرٕ چھِ أسۍ سَتھ سِنۍ بَناوان، مگر وۄنۍ ییٚلہِ بِریانی بَنٲو، تیٚلہِ چھِنہٕ سَتَن سِنٮ۪ن ہٕنٛز ضروٗرت پٮ۪وان کینٛہہ۔ بَس بِریانی سۭتۍ گژھِ زامہٕ دۄد ژیٚٹنہِ آسٕنۍ سُپیشَل، تہٕ بِریانی چھُ سٮ۪ٹھٕے لطف یِوان۔ چوٗنٛکہِ بِریانی چھِ مےٚ مہمانَن سۭتۍ کھیٚنۍ اِکوَٹَے، لیکِن بہٕ وٕچھِ بِریانی کیُتھ ٹیسٹ چھُ گوٚمُت تہٕ ماز چھا سیٚنیومُت۔ ماشاء اللہ، سبحان اللہ، ماز چھُ بالکل سافٹ گوٚمُت، بالکل سافٹ چھُ گوٚمُت یہِ۔ حالانکہِ مےٚ دِژ نہٕ اَتھ پریشرَس منٛز کٕہٕنۍ تہِ سِٹیٖم۔ یہِ چھُ میرینیشنُک کمال کہِ میرینیٹ کرنہٕ سۭتۍ چھُ ماز جلدی سینان۔ بسم اللہ الرحمن الرحیم۔ بِریانی چھُ زبردست ٹیسٹ گوٚمُت، بَڑٕ سپیشل چھِ گٔمٕژ بِریانی۔ وۄنۍ کھٮ۪مو أسۍ بِریانی مہمانَن سۭتۍ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو بیٚیہِ تُہٕنٛز فرمٲیشہِ پوٗرٕ کران۔ مٹن بِریانی ہٕنٛز فرمٲیش تہِ ٲس اَسہِ واریاہو ویٖورو دِژمٕژ، آز کٔر مےٚ تُہٕنٛز فرمٲیش پوٗرٕ۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔